مےٚ حظ ٲس عرض رژھا اَکھ. أسۍ چھِ ڈیلی ویجر. اَسہِ حظ گٔے 10-12 ؤری اَڑٮ۪ن, اَڑٮ۪ن گٔے 15-16 ؤری. أسۍ حظ چھِ یَتھ محکمَس فلوری کَلچَرَس منٛز کٲم کَران, روزگارا برونٛٹھ کُن پَکُن اِنشاء اللہ. مےٚ چھُ ناو فاروق احمد حجام, بہٕ چھُس کیجوَل لیبَر یَتھ فلوری کَلچَرَس منٛز. ویسے یہِ حظ مےٚ گٔے 20 ؤری تہٕ اَسہِ چھِ رۄپیَس 6,000 تَنخواہ, اَسہِ چھِنہٕ تَتھ پٮ۪ٹھ چَلان کِہیٖنۍ حظ. أسۍ چھِ واریاہ محنت پٮ۪وان کَرٕنۍ, أسۍ چھِ ڈیوٗٹی ویوٗٹی اَصٕل پٲٹھۍ دِوان, تَنخواہ چھِ اَسہِ نیران رۄپیَس 6,000, اَسہِ چھِ لَگان تَمہِ کھۄتہٕ زیادٕ خرچہٕ حظ, تہٕ اَسہِ چھُنہٕ چَلان اَتھ پٮ۪ٹھ کِہیٖنۍ. وۄنۍ گوٚژھ اَسہِ گورمٮ۪نٛٹَس اپیٖل کَرُن, اَسہِ گوٚژھ گژھُن پٔر مِنٹُک کانٛہہ حِسابہ. أسۍ گٔژھ برابر کٲم کَرٕنۍ, سانہِ نِش زیادٕ کٲم حظ ییٚلہِ ویج کیجوَل لیبَر. اچھا, سانہِ نِش کٲم کَرٕنۍ بَڑٕ اَصٕل بہتریٖن پٲٹھۍ پَنٕنۍ فرض نِباو. یہِ گژھِ پٔرمِٹ گژھُن, یِہُنٛد روزگار تہِ گژھِ ہے پَکٕنۍ, یِہُنٛد عیال تہِ چھُ وٕنکیٚس وَتَن پٮ۪ٹھ, چھُ واریاہ غریٖب. ڈیلی ویج مُلٲزِمَس ڈیلی ویج ییٚتہِ حظ فلور یَتھ منٛز فلور کَرس منٛز کیجوَل لیبَر واریاہ, تِم حظ چھِ واریاہ کال ہاسپِٹَل یِمن بِچارٮ۪ن پٔرمِٹ آسان گژھان کیٚنٛہہ, نہ چھُس تَنخواہ. بہٕ چھُس مہربٲنی اپیٖل کَران گورمنٹَس, یِمن گوٚژھ تَنخواہ ہُرُن, یا گژھِ پٔرمِٹ تِم بِچار. یِمن حظ چھِ واریاہ کٲم پیٚوان زیادٕ حظ, سانہِ زیادٕ پیٚوان کٲم پیٚوان یِمنٕے حظ کَرٕنۍ. غلام نبی صاحب پَرا, جِناب محترم, أسۍ چھِ یی وَنان گورمنٹَس تہِ تہٕ خۄدا صٲبَس تہِ, خۄدا وَنٛدِ کٔرِو ہا یِہِنٛدِس رِزکَس دِ بَجَر, تہٕ بذریعہ بہانہٕ گژھِ نہٕ گورمنٹُک یِہِنٛدِس رِزکَس دِیِن اللہ تعالیٰ بَجَر. السلام علیکم ناظرین محترم, اپنے میزبان گزار احمد گنائی کی جانب سے پیار برا سلام قبول کیجیے. اس وقت ہم ڈپٹی کمشنر آفس کلگام کے احاطے میں موجود ہے, اور یہاں پہ ہم دیکھ رہے ہیں کہ یہاں پہ فلوری کلچر کے ملازمین جو ہے وہ ابھی کام کر رہے ہیں, ان میں کچھ ڈیلیویجر بھی ہے اور ان میں کچھ پرماننٹ بھی ہے. 10 سال ہوا ہے اس ڈپارٹمنٹ میں, اور ہمیں بہت مشکلوں کا سامنا کرنا پڑتا ہے. جی, ہمیں گورنمنٹ سے یہی گزارش ہے کہ ہمیں کچھ پرمنٹ کیا جائے. ہاں, پرمنٹ کیا جائے. تو میں کیمرہ مین کو کہوں گا کہ یہ دیکھ رہے کس طرح یہ لوگ جو ہے یہاں پہ کام کر رہے ہیں ریگولرلی یہ, اور میں نے جب ان سے بات کی انہوں نے کہا کہ ڈیلی ویجر ملازمین جو یہ ہم سے زیادہ کام کر رہے ہیں. بہرحال اپنا تو کام ہے, جلاتے رہے راستے میں چاہے دوست یا دشمن کا گھر ملے. ہماری یہی کوشش رہتی ہے کہ جتنے بھی لوگوں کے مسائل ہیں, مشکلات ہیں, ہم کوشش کرتے ہیں ان کو ارباب اقتدار تک پہنچانے کے لیے. باقی جو کام ہوتا ہے وہ ارباب اقتدار میں بیٹھے لوگوں کا ہوتا ہے. بہرحال ہم امید کرتے ہیں کہ وہ جو محکمہ فلور کلچر کے اعلیٰ عہدیدار ہے وہ اس اور اپنی توجہ مرکوز کریں گے, اور ان لوگوں کی جو مانگ ہے, دیری نہ مانگ ہے, اس پر فوری توجہ دے کر یہ مانگ جو ہے پوری کی جا سکے. گلزار احمد گنائی, کلگام.